یا تہ چھ مے اک فوڈ گوور منظور احمد یس اندر گام چھ روزان منظور صاحب تہ فرمایو یت فوڈ بزنس بارس من تہ کوتا کال ووتو کران تہ تہ کیا چھ مارکیٹ چھ آز چلان السلام علیکم اس حظ گو پتم بو ویری کران بس بڑبا مے ول تہ کران تم پتہ مین مول تہ تم پتہ کور مے حالانکہ بہت بڑ گڑ چلاوان ٹرک بہت نیبر تہ پکان ہندوستان چن منڈین تہ وچھم حساب کتاب کتھ کٲٹھۍ کیا چھ اسہ سٲنس ملکس مز کتھ کن چھ چلان یہ مال کتھ کن چھ کمہ حساب چھ گریڈنگ پیوان کرنی گۄڈ پیو مےٚ سُے ہیٚچھُن منڈیو مٔنٛزۍ اکھ گٔے مےٚ آز چھِ مےٚ ترٛیٚیِم ؤری گۄڈنِکۍ ؤری کَرے مےٚ اکھ 2,000 پیٹہِ پَتہٕ کٔرِم دوٚیمہِ ؤری 8-10,000 یہِ اوس اَسہِ 14,000 پیٹہِ تہٕ کیاہ چھُو تۄہہِ باسان منظور صٲب پَرسُک یُس مارکیٹ بوٚت یہِ اوس کِس مارکیٹ مُقابل پَرُس ییٚمہِ حِساب مارکیٹ اوس تَمہِ حِساب اوس پَرُس اکھ کھسارٕے یہِ اوس اِنشاء اللہ پَرسُک قرضہٕ وَسہِ اِنشاء اللہ نَکھٕ بیٚیہِ اگر اَمے حِساب مارکیٹ روٗد آیِنٛد ؤرۍیَن تہٕ اِنشاء اللہ اُمید چھِ باقٕیَن ؤرۍ یَن تہٕ روزِ ٹھیٖک تہٕ کیٛاہ چھُو تۄہہِ باسان منظور صٲب یُس چھُ اَکھ یُس یہِ باپٲرۍ اَکھ چھُ فروٗٹ گرٛوَر اَکھ چھِ أمِس کَمہِ حِساب پَزِ گرٛیڈِنٛگ کَرٕنۍ تہٕ خاص کَر چھِ باقٕیَن مٔنڈِیَن یِم ہِندُستانچہِ مٔنڈی چھِ دَپان اَتہِ چھِ کَشمیٖرُک مال آسان یِمَن چھِنہٕ گرٛیڈِنٛگ صحیح آسان کینٛہہ تہٕ أکِس فروٗٹ گرٛوورَس کَمہِ آیہِ پَزِ گرٛیڈِنٛگ کَرٕنۍ أکِس فروٗٹ گرٛوورَس پَزِ مِثال اگر أسۍ تَلہٕ چھِ بَران یہِ سٲلِم پَیی بٔنِم تاہ یِم چھِ آسان تِم چھِ سٲلِم بَران لوٗز تھوڑا نَرمٕے تَتھ منٛز چھِ تہٕ أڑۍ ترٛاوان تھوڑا سِکیپ پیوٗ تہٕ ہُہ یہِ کوٗشِش گژھِ اِنسان کَرُن یوٗت تہٕ تیوٗت گژھِ تھوڑا کَرٕنۍ کوٗشِش صاف تَلہٕ تہٕ تھوڑا بَرُن صاف پٮ۪ٹھ تہِ چھِ آلرٔڈی بَرٲنی صاف مگر کوٗشِش چھِ کَرٕنۍ بنٛد تہِ گژھِ اِنسان صاف کَرُن تاکہِ أسۍ چھِ گۄڈنٮ۪تھ چھِ أسۍ مُسلمان تِکیٛازِ ییٚمہِ ساتہٕ یہِ برونٛہہ کُن چھِ گژھان تَتہِ گژھِ وَنٕنۍ نہ یہِ چھِ مُسلمان سِٹیٹو پٮ۪ٹھ آمُت تِکیٛازِ تیُتھ تہِ گژھِ نہٕ گژھُن کینٛہہ تِکیٛازِ مُسلمان چھِ اِتھ کٔنۍ گژھان بَدنام پَتہٕ باقٕیَن سِٹیٹَن منٛز تہٕ ٲخرَس پٮ۪ٹھ کیٛاہ چھُکھ ژٕ یَژھان فروٗٹ گرٛوورَن کَشمیٖر کٮ۪ن وَنُن بہٕ چھُس یی یَژھان یِم کَشمیٖرٕکۍ فروٗٹ گرٛوور بہٕ چھُس یَژھان وۄنۍ یی وَنُن یُس مِثال أسۍ مال چھِ بَنان یہِ چھِ گژھان بٕتھِ اگر ییٚتہِ 800 چھِ گژھان یہِ چھِ گژھان بٕتھِ 1400 اَسہِ پَزِ کوٗشِش کَرُن تَلہٕ تہِ پَزِ اَتھ تھوڑا گرٛیڈِنٛگ کَرٕنۍ صاف پَہنَس مِثال اگر خراب کانٛہہ دَنہٕ یہِ گژھِ کَرُن ییٚتی کوٗشِش گژھِ اِنسان کَرُن تِکیٛازِ أسۍ چھِ مُسلمان اَسہِ پَزِ نہٕ تیٖژاہ تہِ کَرُن تَمہِ حِساب تاکہِ یُس یہِ تور واتہِ مٔنڈِیَن منٛز یہِ چھِ نیران پَتہٕ أنٛدرٕ تہِ خراب تِکیٛازِ تیُتھ پَزِ نہٕ اَسہِ بَرُن تیُتھ دانا تہٕ اَتھ منٛز تِکیٛازِ اِنسان گژھِ کوٗشِش کَرُن تِکیٛازِ یہِ چھِ پَتہٕ بیٚکِس ؤریَس اَمیُک ٹاس یِوان اِنسان چھِ دَپان وَلہٕ یۄہَس نیرَن زَٹا پَتہٕ وٕچھو بیٚکہِ ؤری اَسہِ چھِ کوٗشِش کَرُن اگر أسۍ یۄہَس بَرو صاف اَمیُک اَثر پیٚیہِ پَتہٕ بیٚکِس ؤریَس پٮ۪ٹھ اَسہِ برونٛہہ کُن تہِ ٹھیٖک سٲنِس مالَس پٮ۪ٹھ بیٚکہِ ؤری تہِ ڈِمانٛڈ اگر أسۍ یۄہَس غلط بوٚر تاکہِ بیٚکہِ ؤری یِم ہٮ۪نہٕ وٲلۍ چھِ آسان یِم چھِ بیٚکہِ ؤری سونٛچان نہ یہِ اوس پَرُس خراب یہِ اوس تہِ اَسہِ خراب چلو